ؤلِو ییٚلہِ نبی پاک علیہ السلامن پنُن دستِ مبارک ہیوٚت دراز کرُن، وۄنۍ ہیٚیو حضور علیہ السلام دعا منٛگُن، وۄنۍ ہیٚیو دعا کرُن حضرت عثمان غنی سٕنٛدِ خٲطرٕ۔ لیکن جوں ہی میرے نبی نے زبان کو کھولنا شروع کر دیا، جبریل ادب سے میرے نبی کے پاس آ گئے۔ جبریل امین عرش سے اترنے لگے، نبی کے پاس ادب سے کھڑے ہو گئے، عرض کرنے لگے، مولا، اللہ فرماتا ہے عثمان کے لیے یہ دعا کبھی نہ کرنا، عثمان کے لیے یہ دعا کبھی نہ کرنا۔ دوٚپنس، جبریل، ونن وول چھُ اورے عثمان غنی، ژٕ کیازِ ونان؟ دوٚپنس، میرے نبی، میرا رب کہتا ہے، اگر آپ نے دعا فرما لی، مےٚ لگہِ نہٕ کٕہٕنۍ چارٕ چون دعا قبول کرنس۔ لیکن عثمان غنی کو کہہ دو، اللہ فرماتا ہے، تیرے مال میں کبھی کمی آئے گی نہیں، بلکہ تیرا مال دن بدن بڑھتا جائے گا۔ اے جبریل، وجہ تو بتا، کارن تو بتا۔ کہا، میرے نبی، اللہ نے فرمایا، عثمان میرے ساتھ کاروبار کر رہا ہے۔ عثمان چھُ کاروبار کران کٔمِس سۭتۍ؟ ذاتِ پاکہِ حضرت اللہ تعالیٰ سُنٛد فرمان چھُ، یُس میانہِ وتہِ منٛز 1 رۄپے خرچایہِ، تٔمِس دِمہٕ بہٕ 10 رۄپین ہٕنٛز مٔزوٗرۍ، بلکہ تمہِ کھۄتہٕ زیادٕ۔ اس پہ ہمیں بھروسہ تو ہے، لیکن خرچانے کے لیے تیار نہیں ہے، لیکن اللہ کی راہ میں دینے کے لیے تیار نہیں ہے۔ او میرے جوانوں، میرے بزرگوں، میرے دوستو، اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، وتعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ رب دپان، ییٚلہِ تۄہہِ مال خرچ آسِوٕ کرُن، ییٚلہِ تۄہہِ مدد کرُن آسِوٕ، یہِ مدد ٲسۍزیو نیک کامٮ۪ن منٛز کران، یہِ مدد ٲسۍزیو رٕژن کامٮ۪ن منٛز کران، یہِ مدد ٲسۍزیو اصل کامٮ۪ن منٛز کران۔ تلا ون میانہِ جوانا، نوٗر صٲبن کھوٗل یتھ بستی اندر یہِ دارالعلوم، یہِ چھا اصل کٲم کِنہٕ غلط کٲم؟ بولو، بولو، یہ اچھا کام ہے کہ غلط ہے؟ نہیں، اچھا ہے۔ کیازِ علمدار فرماوان، یتھ واوٕ ہالے ژونگ کُس زالے، تِلہٕ کنہِ زالوس علم تہٕ دیٖن۔ علمدارا فرماوان، یتھ واوٕ ہالے، مےٚ دوٚپ میانہِ پیٖرٕ زُو ووٚنمَے، گاش ووٚنمَے، عیال ووٚنمَے میانہِ پیٖرٕ، یہِ کیٛاہ چھُکھ فرماوان، یتھ واوٕ ہالے ژونگ کُس زالے؟ میانہِ پیٖرٕ، یہِ کُس واو؟ دوٚپُن، یہِ چھُ شرابُک واو۔ چھُنا شراب، بے حیائی، بدکاری، اور نہ جانے کتنے گناہ نہیں ہوتے ہیں۔ آج کل میرے چھوٹے چھوٹے بچے ہیں جو شراب پینے میں مبتلا ہو گئے ہیں، جو شراب پینے میں مبتلا ہو گئے ہیں، جو جوا کھیلنے میں مبتلا ہو گئے ہیں، جو ڈرگس کرنے میں مبتلا ہو گئے ہیں۔ ول میانہِ جوان، یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن وٕنکٮ۪ن اتھن کٮ۪تھ شراب چہِ بوتلہٕ آسہٕ، لیکن نور صاحب نے اس کے لیے، اس کے دفاع میں نے یہاں پہ دارالعلوم کھڑا کر دیا۔ دوٚپُن، یی شرابس کُن لگہِ، بے حیٲیی کُن لگہِ، بدکٲری کُن لگہِ، غلط کامٮ۪ن کُن لگہِ، تہِ دِمو أمِس بچس اتھس منٛز قرآن مجید، اس کو پتہ چلے گا۔ اکھ گوٚو خدا مانُن، اکھ گوٚو خدا مانُن، بیٛاکھ گوٚو خدایہِ سُنٛد مانُن۔ خدا ہم نے سب نے مانا ہے، لیکن اس اللہ کی کون کون مانتا ہے، ابھی پتہ چلے گا۔ أسۍ اگر وٕنہِ ونو، ہے، تۄہہِ منٛز کُس کُس چھُ خدایہِ سُنٛد مانان؟ أسۍ کیٛاہ دِمو سٲری جواب؟ أسۍ سٲری حض چھِ مانان، لیکن مانان چھِنہٕ أسۍ۔ اَسہِ چھُ مونمُت خداے، لیکن یہِ خداین قرآنس منٛز فرمو، اس پہ ہم عمل ہی نہیں کرتے ہیں۔ جو قرآن میں اللہ نے فرمایا ہے، اس پہ ہم عمل پیرا ہی نہیں ہوتے ہیں۔ سنو، اللہ تعالیٰ سُنٛد نبی فرماوان صلی اللہ علیہ وسلم، دپان، رب چھُ پننٮ۪ن بندن سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران۔ سبحان اللہ۔ 70 آتماؤں سے زیادہ اللہ اپنے بندوں سے کیا کرتا ہے؟ پیار کرتا ہے۔ محبت کرتا ہے، پیار کرتا ہے۔ دیکھو، جو 70 ماؤں سے زیادہ محبت کرتا ہو، وہ کیسے یہ گوارا کرے کہ میرا بندہ جہنم میں چلا جائے؟ رب ویچھا میون بندٕ گوٚژھ کوٚت گژھُن؟ نہیں چاہتا اللہ۔ رب یہی چاہتا ہے کہ میرا بندہ جنت میں چلا جائے۔ اللہ تعالیٰ چھُ فرماوان قرآن مجیدس منٛز، یا ایھا الذین آمنوا، اے ایمان انن والو، خطاب کمن کوٚرُن؟ ایمان والٮ۪ن۔ یِم خدایس مانان، یِم ربس مانان، یِم پروردگار عالمینس مانان، یِمنٕے ونان پروردگار، یا ایھا الذین آمنوا، اے مےٚ مانن والو، اے میٲنِس نبی علیہ السلامس مانن والو، اے میانٮ۪ن کتابن پٮ۪ٹھ ایمان انن والو، میانٮ۪ن ملائکن پٮ۪ٹھ ایمان انن والو، مرنس پٮ۪ٹھ ایمان انن والو، زندٕ روزنس پٮ۪ٹھ بیٚیہِ زندٕ گژھنس پٮ۪ٹھ ایمان انن والو۔ ولا یِہوٚے ربا چھُے فرماوان، یا ایھا الذین آمنوا، اے ایمان لانے والو، انما الخمر، بے شک یُس یہِ شراب، یہِ کُس فرماوان؟ پروردگار۔ اللہ تعالیٰ فرماوان، بے شک یُس یہِ شراب، والمیسر، بیٚیہِ یُس یہِ زار گِنٛدُن، یُس میٲنِس جوانس وٕنکٮ۪ن موبایلس پٮ۪ٹھ روٗد زار گِنٛدُن، روٗد نا؟ گیمن پٮ۪ٹھ کھٲرِن کۭتیاہ پونٛسہٕ، نہ جانے کۭژاہ رۄپیہِ کرن خرٕچ۔ وۄنۍ یہِ چھَنا بربٲدی، وۄنۍ یہِ چھَنا ناکٲمی أمِس؟ شراب سۭتۍ گۄڈٕنیتھٕے أمِس پنُن صحت خراب گژھان، سماجس منٛز بُرٕ اثر پٮ۪وان، بچن پٮ۪ٹھ بُرٕ اثر پٮ۪وان۔ نہ یہِ مٲلۍ سُنٛد روزان، نہ یہِ ماجہِ ہُنٛد روزان، نہ یہِ گرٕ واجنہِ ہُنٛد روزان، نہ یہِ پننہِ سماجُک روزان۔ اس کو تو بے عزتی ہی بے عزتی ہے۔ اللہ تعالیٰ فرماوان، یُس یہِ شراب چھُے، بیٚیہِ یُس یہِ زار گِنٛدُن چھُے، والانصاب، بیٚیہِ خدایس ورٲے بیٚیہِ کٲنٛسہِ عبادت کرٕنۍ، خدایس ورٲے بیٚیہِ کٲنٛسہِ جُکُن، اللہ اللہ۔ بیٚیہِ کیٛاہ فرموو اللہ تعالیٰ ہن؟ والازلام، بیٚیہِ یُس یہِ پانہٕ ؤنۍ تُہۍ شرط و شرٲیِط چھِو لگاوان۔ اہن حظ میانہِ ربا، فرمووُن، من عمل الشیطان، یِم سارے کامہِ چھِ کٔمۍ سٕنٛز؟ شیطان سٕنٛز۔ فاجتنبوہ لعلکم تفلحون۔ اللہ تعالیٰ فرماوان، تُہۍ کٔرِو یِمو نِش کنارہ کشی تاکہ تُہۍ گٔژھِو کامیاب۔ تُہۍ گٔژھِو، تُہۍ لٔبِو کامیٲبی، تُہۍ گٔژھِو کامران، تُہۍ گٔژھِو دُنیاہَس منٛز تہِ آباد تہٕ ٲخرتس منٛز تہِ آباد۔ ول علمدارن فرمو یتھ واوٕ حالے، ژونٛگ کُس زالے؟ دوٚپُن، یہِ چھُ یِہوٚے بے حیٲیی ہُنٛد واو، یہِ چھُ یِہوٚے شرابُک واو، یہِ چھُ یِہوٚے بدکٲری ہُنٛد واو، یہِ چھُ یِہوٚے واو یتھ واوس منٛز پنٕنۍ اولادن قربان کوٚر تہٕ پننِس مٲلِس دِتِن چوب۔ دِتِن نا؟ پننہِ ماجہِ دِتِن چوب۔ او مشیدن منٛز جنت ژھانڈن والیو، او خانہ کعبس منٛز جنت ژھانڈن والیا، او مکس تہٕ مدینس منٛز جنت ژھانڈن والیا۔ ولہ تاجدارا چھُے فرماوان، دوٚپنَے، جنت اوس عرش مجیدس پٮ۪ٹھ، لیکن مےٚ وول یہِ عرش مجید پٮ۪ٹھ بۄن۔ اے میانہِ نبی علیہ السلام، تھوٚوتھن کتہِ؟ فرمووُن، الجنۃ تحت اقدام الامہات۔ دوٚپنَے، مےٚ تھوٚومَے یہِ جنت ماجہِ ہٕنٛدٮ۪ن کھۄرن تل کنہِ۔ مےٚ تھوٚومَے یہِ جنت ماجہِ ہٕنٛدٮ۪ن پاین تل کنہِ۔ تلہ أمِس ماجہِ سۭتۍ کر رٕتۍ پٲٹھۍ کلام، تلہ أمِس مٲلِس سۭتۍ کر رٕتۍ پٲٹھۍ کلام۔ تلہ یہِ مول وٕچھُن، مول ما چھُم ناراض؟ تلہ یہِ موج وٕچھُن، موج ما چھم ناراض؟ أمِس ماجہِ کڑ یِم کھۄر نٮ۪بر۔ دَپُن، موجی، بہٕ دِما یِمن کھۄرن بوسہٕ؟ یہِ دَپی، مولوی صٲبا، یہِ دَپی، میانہِ گوٚبرا، یہِ کیٛاہ؟ کیٛاہ دلیل؟ تنہٕ زانٛہہ بوسہٕ دیُتتھم، تنہٕ زانٛہہ نالہٕ موٚت کوٚرتھم، تنہٕ زانٛہہ ڈیکس مۄنۍ کٔرتھم، از کیٛاہ دلیل؟ دٔپِس موجی، نبی تاجدارن چھُ فرمومُت، چانٮ۪ن قدمِ نازن تل کَنہِ چھُ جنت۔ اے موج، فلٲنی دۄہ چھُمے مےٚ روب کوٚرمُت، ژےٚ ما لوٚگُے سُہ دِلس میون روب؟ میٲنۍ موجی، فلٲنی دۄہ ووٚتھسَے بہٕ واپس، ژےٚ ما لوٚگُے سُہ دِلس سُہ میون واپس وسُن؟ یہِ وَنی گوٚبرا، ووٚنمَے زُو پنُن، ووٚنمَے گاش پنُن۔ نہ، ژٕے چھُکھ مےٚ تیٚلہِ تہِ اولادٕے، ژٕے چھُکھ مےٚ تیٚلہِ تہِ دۄن أچھن گاش۔ تلہ میانہِ جوان بایہِ، یہِ موج ییٚلہِ ییٚمِس انسانس چھِ راوان، یہِ چھَنا نعمت میانہِ جوانا؟ یہِ مول تہٕ موج چھے نا نعمت؟ تلہ اتھ نعمتس کر قدر۔ اما أمِس مٲلِس ماجہِ ہٕنٛز عظمت کتہِ ترِ فکرِ؟ یہِ نا ترِ نہٕ یونیورسٹین منٛز فکرِ، یہِ نا ترِ نہٕ کالجن منٛز فکرِ، یہِ نا ترِ نہٕ دُنیٲوی سکوٗلن منٛز فکرِ۔ یہِ أمِس عظمت ترِ فکرِ صرف یِمنٕے دارالعلومن منٛز، ییٚلہِ أمِس اُستاذ پرنایہِ قرآنِ مجیدس منٛز، وبالوالدین احسانا۔ دپٮ۪س گوٚبرو، ربا چھُے دپان پننِس مٲلِس تہٕ ماجہِ سۭتۍ کر حسنِ سلوک۔ حسنِ سلوک گٔے کتھا۔ رب دپان اُف تہِ مہٕ کٔرِو پننہِ ماجہِ۔ اُف کُس لفظ چھُ؟ یہِ کوتاہ سہل چھُ۔ رب دپان، یہِ اُف تہِ مہٕ کٔرِو أمِس برونٛٹھ کنہِ۔ مگر یہِ کتہِ ہیٚچھنایی؟ یہِ ہیٚچھنایی نوٗر صٲب أمِس بچس ییٚتہِ دارالعلومس منٛز۔ بے شک۔ ولہٕ سا ہے، انُن پنُن بچہِ، ترٛاوُن نوٗر صٲبس برونٛٹھ کنہِ، ترٛاوُن یتھ دارالعلومس منٛز۔ بس، یہِ ہیٚچھی قرآن تہِ، دیٖن تہِ، دُنیا تہِ۔ کیازِ؟ یتھ چھِ سکوٗل تہِ لرِ۔ یِم سکوٗلٕکۍ بچہِ چھِ نیران، پتہٕ چھِ مزید محنت کران میون نوٗر صٲب۔ یہِ چھُ یِمن بچن تہِ پرناوان۔ سبحان اللہ۔ دُنیا تہِ تہٕ دیٖن۔ ٲخرت تہِ، دیٖن تہِ۔ گوٚو، أکِس اِنسانس پزِ دۄنوٕنی چیٖزن منٛز پہل کرٕنۍ، مگر زیادٕ پہن پہل گژھٮ۪س کرٕنۍ ٲخرت کِس گرٕ خٲطرٕ۔ کیازِ اللہ تعالیٰ فرماوان، وما الحیاة الدنیا إلا لعب ولهو وللدار الآخرة خير للذين يتقون۔ رب دپان، یہ جو دنیا ہے، یُس یہِ دُنیا چھُ۔ امہِ برونٛٹھ کہِ حدیث مبارکُک مفہوم کرٕ بہٕ عرض، بہٕ کرٕ پتہٕ امہِ آیتُک ترجمہٕ۔ اکہِ دۄہ چھُ رسول اللہ صلی اللہ علیہ وسلم اکہِ وتہِ کِنۍ پکان، سۭتۍ چھِ صحابہ، سۭتۍ چھِس صحابہ۔ صحابہ کبار رضوان اللہ تعالیٰ اجمعین۔ یِم وٲتۍ أکِس جایہِ، اتہِ وُچھُکھ ژھاوٕلۍ پوٗت اکھ موٗدمُت۔ کیٛاہ وُچھُکھ؟ ژھاوُل۔ ژھاوٕلۍ پوٗت وُچھُکھ موٗدمُت، یہِ ترٛوومُت مٲلکن گنٛدٕ ڈیرس پٮ۪ٹھ۔ ییٚلہِ جانور مران، پتہٕ کتہِ تھاوون؟ یہِ ژھُنون دٲرِتھ۔ أمۍ تُلمُت تہٕ ترٛوومُت گنٛدٕ ڈیرس پٮ۪ٹھ۔ أمِس ٲسۍ زٕ ترٛےٚ دۄہ گٔمٕتۍ، أمِس اوس ووٚتھمُت کیٛاہ؟ مُشُک، بدبوے۔ حضوٗرن گوٚو اپٲرۍ گُزر، سۭتۍ چھِ صحابہ۔ ییٚلہِ صحابہ اتھ جایہِ پٮ۪ٹھ وٲتۍ، یِمو تُلۍ پنٕنۍ دستہِ مبارک، تھٲیِکھ پننٮ۪ن دہانن۔ اللہ۔ دستہِ مبارک تُلِکھ، تھٲیِکھ پننٮ۪ن دہانِ مبارک۔ دہانِ مبارکن۔ نبی پاکن ترٛٲو نظر، اے میانیو صحابو، کیٛاہ دلیل؟ کیٛازِ کوٚروٕ پنُن دٮ۪ماغ بنٛد؟ دہانن کیٛازِ تھٲیوٕ یِم پنٕنۍ دستہِ مبارک؟ یِم ؤتھِس واپس، دوٚپُس، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، سُہ حض ودہوے۔ ژھاوٕلۍ پوٗت حض چھُ موٗدمُت، أمِس حض مُشُک ووٚتھمُت، بدبوے ؤژھمٕژ۔ اَسہِ دوٚپ، یہِ گوٚژھ نہٕ یہِ مُشُک سٲنِس دٮ۪ماغس منٛز اَژُن۔ نبی پاک علیہ الصلوۃ والسلام ووٚتھُکھ، اے میانیو یارو، تۄہہِ منٛز کریا کانٛہہ پسند یہِ ژھاوٕلۍ پوٗت أکِس درہمس منٛز مٔلۍ ہیوٚن؟ اللہ۔ کانٛہہ کریا پسند یہِ موٗدمُت ژھاوٕلۍ پوٗت أکِس درہمس منٛز مٔلۍ ہیوٚن؟ مٔلۍ ہیوٚن۔ یِم ؤتھِس واپس، ٹاٹھہِ نبی علیہ السلام، سُہ حض ودہوے، گاش حض ودہوے، یہِ چھُ موٗدمُت جانور، یہِ چھُ مردار، یہِ چھُ ناپاک۔ اگر یہِ مُفت تہِ میلہِ، أسۍ نہ حض ہٮ۪مون نہٕ، أسۍ نہ حض نِمہون نہٕ گرٕ۔ کرہوس کیٛاہ؟ نبی پاک علیہ السلامن فرمونکھ، قسم چھُم پروردگار عالمین سُنٛد، اے میانیو صحابو، یِتھ پٲٹھۍ تۄہہِ یہِ ژھاوٕلۍ پوٗت أکِس درہمس منٛز مٔلۍ ہیوٚن ناپسند کوٚروُن، امہِ کھۄتہٕ زیادٕ ناپسند چھُ خدا یتھ دُنیاہس کران۔ اللہ۔ امہِ کھۄتہٕ زیادٕ ناپسند چھُ رۄب کران کتھ؟ دُنیاہس۔ دُنیاہس۔ اس لیے دنیا کے طلبگار کبھی نہیں بننا۔ اگر طلبگار بننا ہے تو مصطفیٰ کا بنو۔ بے شک۔ اگر طلبگار بننا ہے تو اللہ کا بنو۔ بے شک۔ بس دنیا پھر آپ کے پیچھے چلتی آئے گی، لیکن جب آپ دنیا کو ترجیح نہیں دو گے۔ رب کران بیان، وما الحیاة الدنیا، دوٚپُن، یُس یہِ دُنیا چھُے، الا لعب و لہو، یہِ چھُے گِنٛدن تماش۔ وللدار الآخرة خیر للذین یتقون۔ اللہ تعالیٰ فرماوان، ٲخرتُک گرٕ چھُ بہتریٖن گرٕ۔ اہن مولا، کمن ہٕنٛدِ خٲطرٕ؟ دوٚپُن، تقویٰ والٮ۪ن ہٕنٛدِ خٲطرٕ، پرہیزگارن ہٕنٛدِ خٲطرٕ، متقیٖنن ہٕنٛدِ خٲطرٕ، خدایس کھوژن والٮ۪ن ہٕنٛدِ خٲطرٕ ٲخرتُک گرٕ بہتریٖن گرٕ۔ اوے علمدار فرماوان، دوٚپُن، نفس دِتِکھ اورے میٖنِتھ، گژھکھ ہے ژیٖنِتھ، کرکھ نہٕ فوت۔ ہتا ژٕ روزکھ دۄہ رات رب سٕنٛزِ ذِکرِ منٛز مشغوٗل، ژٕ روزکھ دۄہ رات اللہ تعالیٰ سٕنٛدِ یادس منٛز مشغوٗل، ژٕ روزکھ دۄہ رات رب سُنٛد ذِکر کران۔ اللہ تعالیٰ چھُے فرمان، دپان چھُ، یُس یہِ دُنیا چھُے، یہِ چھُے گِنٛدن تماش۔ بیٚیہِ جایہِ کوٚر اللہ تعالیٰ ہن بیان، ان الذین لا یرجون لقاءنا ورضوا بالحیاة الدنیا۔ دوٚپُن، تِم لُکھ یِم دپان، شاید چھُنہٕ اَسہِ ییٚمہِ دُنیا نیرنُے۔ تِمن کتہِ لوٚگ مزٕ؟ دُنیاہس منٛز۔ تِمن لُکن لوٚگ مزٕ کتہِ؟ دُنیاہس منٛز۔ تِمن گوٚو ٲخرت مُشتٕے۔ اللہ تعالیٰ فرمان، ان الذین لا یرجون لقاءنا۔ تِمو دوٚپ، شاید چھُنہٕ اَسہِ خدایس سۭتۍ مُلاقاتٕے کرُن۔ تِمو دوٚپ، شاید چھُنہٕ اَسہِ اللہ تعالیٰ سۭتۍ مُلاقاتٕے کرُن۔ وللدار الآخرة خیر للذین یتقون، کوٚر اللہ تعالیٰ ہن بیان۔ ٲخرتُک گرٕ چھُ بہتریٖن گرٕ، مگر کمن ہٕنٛدِ خٲطرٕ؟ تقویٰ والٮ۪ن ہٕنٛدِ خٲطرٕ، پرہیزگارن ہٕنٛدِ خٲطرٕ، خدایس کھوژن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ اوے چھُ اللہ تعالیٰ قرآن مجیدس منٛز فرماوان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ ایمان والو، اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال۔ مولا کمہِ نِش؟ دوٚپُن، نارِ جہنم کہِ نارٕ نِش۔ اللہ۔ باپ آج خود نماز نہیں پڑھتا ہے، بچے کو کیا کہے گا نماز پڑھو؟ والدین چھِنہٕ پانہٕ پران کیٛاہ؟ نماز۔ یہِ کیٛاہ وَنہِ بچس ژٕ پر نماز؟ میرے نبی کا فرمان سنو، نبی تاجدار علیہ الصلوۃ والسلام نے فرمایا، مروا اولادکم بالصلاۃ، دِیِو پننٮ۪ن اولادن حکم نمازن ہُنٛد۔ حضور علیہ السلام فرمو، دِیِو پننٮ۪ن اولادن حکم نمازن ہُنٛد۔ کر حض میانہِ نبی علیہ الصلوۃ والسلام؟ فرمون، وهم ابناء سبع سنین۔ تاجدار علیہ الصلوۃ والسلام فرمو، دوٚپُن، ییٚلہِ اولاد گژھن 7 وُہٕرۍ۔ 7 وُہٕرۍ۔ 7 سال کے ہو جائیں گے تو بچے کو نماز پڑھنے کی کیا دے دو؟ تربیت دے دو۔ اب ان سے ڈھیل نہ دو، بلکہ ان کو کیا دو؟ تربیت۔ جب یہ کتنے سال کے ہو جائیں گے؟ 7 سال۔ 7 سال کا بچہ کتنا ہوتا ہے؟ أمِس دِیِو 7 وُہٕرۍ پٮ۪ٹھَے تربیت کَمِچ؟ نمازی۔ آج کل کیا ہوتا ہے، کہتا ہے میرا بچہ بہت ذہین ہے، بہت چالاک ہے۔ کیوں چالاک ہے؟ اس کو موبائل کا لاک کھولنا آتا ہے۔ یہ دیکھو میرا بچہ فون فوٹو اٹھا رہا ہے، یہ سیلفی بھی اٹھا رہا ہے، اتنا چالاک ہے۔ ارے اس کو تو چالاک کہتا ہے، میں نے سوچا شاید چالاک اس میں ہے کہ پانچ کلمے اس نے یاد کر لیے ہوں، چھ کلمے اس نے یاد کر لیے ہوں، کوئی سورہ اس نے بڑا یاد کر لیا ہوگا، اس لیے چالاک ہے۔ لیکن کہتا کیا ہے؟ یہ موبائل کا لاک کھول رہا ہے، میں لاک رکھتا ہوں، یہ خود کھولتا ہے، یہ چالاک ہے۔ لیکن آقا علیہ الصلوۃ والسلام نے فرمایا، بچے جب 7 سال کے ہو جائیں، والدین کی ذمہ داری ہے، ان کو تربیت دے دو۔ نماز کی۔ نماز کی۔ کیازِ اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، اے میانہِ نبی علیہ السلام، اتل ما اوحی الیک من القرآن، من الکتاب۔ اے میانہِ نبی علیہ السلام، ژٕ کر تمہِ کتابہِ ہُنٛد مطالعہ، سۄ کتاب کر ژٕ یاد، سۄ کتاب پر ژٕ یا رسول اللہ صلی اللہ علیہ وسلم، یۄس کتاب مےٚ ژےٚ کُن وحی کٔر، یعنی قرآن مجید۔ اے میرے نبی، اس قرآن کو پڑھو جو قرآن میں نے آپ کی طرف وحی فرمایا ہے۔ اللہ پاک نے فرمایا، واقم الصلاۃ۔ اے میانہِ نبی، بیٚیہِ پر نماز، کیازِ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ میانہِ نبی، یِہوٚے چھُ سۄ عبادت یۄس انسانس بے حیٲیو نِش چھُ رُکاوان۔ بے شک۔ آج کل مولانا کو بتایا جا رہا ہے، مولانا تبلیغ کرو، بے حیائی ہو رہی ہے۔ مےٚ دوٚپ، گژھِ نا بے حیائی؟ مسجد سانہِ چھِ خٲلی، گژھِ نا بے حیائی؟ کوئی نماز فجر پڑھنے کے لیے تو تیار ہی نہیں ہے، صبح بیدار ہونے کے لیے کوئی تیار ہی نہیں ہے۔ کوئی باپ اپنے بیٹے کو بیدار کرنے کی زحمت ہی نہیں کرتا ہے۔ حالانکہ میٲنۍ نبیَن فرمو، بچس دِیِو تربیت کٔژِ وٕہٕرۍ پٮ۪ٹھ؟ 7 وُہٕرۍ پٮ۪ٹھ۔ اے، بچہِ گوٚو 20 وُہُر تہِ، مول چھُ دپان، وُنہِ چھُ لۄکُٹ۔ موج چھس دپان، کل بیچارہ تھک کے آیا ہے، دکان پہ تھک رہا ہے، اس کو پسینے چھوٹ رہے ہیں، اس کو نماز پڑھنے کی نہ کہو، اٹھنے دو، صبح 9 بجے تک اٹھے گا، کوئی مسئلہ نہیں۔ ارے میری ماں، یہ تو گناہ ہے۔ آپ کو تربیت دینی تھی اپنی بیٹی کو۔ پردہ کرو، حیا کرو۔ حیا میرے رسول نے دیا، حیا میرے آقا نے دیا اپنی بیٹی فاطمہ کو۔ فاطمہ جیسی کوئی بچی خوبصورت تھی کائنات میں؟ نہیں۔ لیکن پھر بھی نبی نے کہا، بیٹی فاطمہ، رشتہ مانگنے علی آ رہا ہے، کیا کہتی ہو؟ کہا، بابا، کہنے کی کیا ضرورت ہے، جس کے ساتھ کرنا چاہتے ہو کر لیجئے، کوئی مسئلہ نہیں۔ بچی چھنہٕ حض خاندرٕ پتہٕ دپان، بہٕ گٔژھٕس وٲرِو گرس منٛز گژھٕنۍ خۄش تہٕ خۄشحال، یعنی وۄنۍ گٔژھٕس بہٕ غمن تہٕ پریشٲنین ہٕنٛز زندگی ترٛاوٕنۍ یک طرف۔ لیکن فاطمہ شادی کے بعد بھی علی کے گھر میں جوں ہی گئی، ایک ایک مہینے تک اس گھر میں چولہا ہی جلتا نہیں تھا۔ اللہ۔ چولہا بھی نہیں جلتا تھا۔ کون سی زندگی میری فاطمہ نے بسر کی ہے؟ میں آپ سے یہ نہیں کہتا آپ ویسی زندگی بسر کرو، لیکن کم از کم آخرت کو بھی تو یاد رکھو، کم از کم آخرت کے گھروں کو بھی تو یاد رکھو، کم از کم ان دینی اداروں کو بھی تو یاد رکھو۔ یہاں یہ طالب علم پڑھ رہے ہیں، 70 سے زیادہ پڑھ رہے ہیں۔ ان کے بارے میں آپ سے سوال ہوگا، پوچھا جائے گا، آپ مالدار تھے؟ أزۍ اوس تۄہہِ مفتی صٲب کران حدیث پاک بیان کہ اکھ حافظ قرآن یی اننہٕ، أمۍ سٕنٛدۍ درجات یِن بلند کرنہٕ، پتہٕ یی أمِس وننہٕ، نیر سا، ترٛٲوُن سا یہِ جنتس۔ لیکن یہِ حافظ قرآن دپہِ خدایس، میانہِ رۄبا، بہٕ گژھے نہٕ جنتس کینٛہہ۔ اللہ۔ رب دپٮ۪س، ژٕ گژھ جنت۔ جنتس، لیکن حافظ قرآن ونہِ، اے خدا صٲب، بہٕ نہ حض گژھے نہٕ جنتس۔ یہِ دپٮ۪س، رب ون، کیازِ گژھکھ نہٕ؟ دپٮ۪س، تیٖتِس کالس گژھے نہٕ جنتس، ییٖتِس کالس نہٕ یہِ مالدار مےٚ سۭتۍ تہِ جنتس منٛز دٲخل کرٕ۔ ییٚمۍ تہِ اتھ دارالعلومس مدد کوٚر، قدمے، درہمے، سخنے، اے مولا، یہِ دپہِ أمِس، اے مولا، ان کو بھی میرے ساتھ جنت میں داخل کر دو۔ تو پتہ چلا، یہ حافظ قرآن کل قیامت کے دن مالدار کو بھی اپنے ساتھ جنت میں لے جائے گا۔ سبحان اللہ، سبحان اللہ۔ اللہ۔ بنٲوِکھ پنٕنۍ بچہِ حافظ قرآن، بنٲوِکھ پنٕنۍ بچہِ علمِ دین، عٲلمِ بہار۔ کیازِ رب چھُے کران بیان، انما یخشی اللہ من عبادہ العلماء۔ دپان دنیا منٛز چھُ خدایس کھوژن وٲلۍ ساروی کھۄتہٕ زیادٕ تِم گٔے عٲلم علماء۔ کیازِ یِمن چھِ علمس پٮ۪ٹھ نظر آسان۔ رب کران بیان، فاسألوا اہل الذکر ان کنتم لا تعلمون۔ اللہ تعالیٰ فرماوان، اگر نہٕ تۄہہِ پتہ آسِوٕ کینٛہہ، جانکٲری آسِوٕ کینٛہہ، تُہۍ پرٛژھِو عٲلمن۔ علم زانن والٮ۪ن، علم تھاون والٮ۪ن کُن کٔرِو رجوع۔ یِمے وننو مالس کِتھ پٲٹھۍ چھِ زکوٰۃ دِنۍ، یِمے وننو نماز کِتھ پٲٹھۍ چھِ ادا کرٕنۍ، یِمے وننو اے میانیو جوانو غسل کِتھ پٲٹھۍ چھُ کرُن۔ کیازِ عٲلمٕے چھُے ژےٚ پاک کران، عٲلمٕے چھُے ژےٚ زینہِ یاب کران۔ اس لیے پنُن یہِ پونٛسہٕ لٲگِو ییٚتھۍ دارالعلومس، ییٚتھۍ مرکزس لٲگِو، تاکہِ یہِ مرکز گوٚژھ بوٚڑ بار مرکز بنُن۔ بے شک۔ کروا انشاءاللہ؟ کیازِ اللہ تعالیٰ فرماوان، لن تنالوا البر حتى تنفقوا مما تحبون۔ ہرگز لٔبِو نہٕ تُہۍ کامیٲبی توٚتام، یوٚتام نہٕ تُہۍ میانہِ وتہِ منٛز پنُن ٹوٹھ چیٖز کٔرِو قربان۔ ٹوٹھ چیٖز چھُ انسانس مال آسان، ٹوٹھ چیٖز چھُ انسانس زُو آسان، ٹوٹھ چیٖز چھُ انسانس وطن آسان، ٹوٹھ چیٖز چھُ انسانس پنُن اولاد آسان۔ بے شک۔ یِم ژور چیٖز چھِ فطرتی ٹٲٹھۍ، مگر امام حسینن کٔرۍ یِم ژۄنوَے چیٖز اللہ تعالیٰ سٕنٛزِ وتہِ منٛز قربان۔ مدینہٕ ترٛاوُن کٔمِس یی وندٕ؟ یی یا؟ ییٚتہِ بٕڈِبب آسہِ، ییٚتہِ موج آسہِ، ییٚتہِ روضہ رسول آسہِ، سُہ مدینہٕ کٔمِس یی ترٛاوٕ وندٕ نہٕ؟ یہِ کٲنٛسہِ ترٛاوٕ؟ لیکن امام حسین نے مدینے کو بھی چھوڑ دیا۔ ییٚمِس امام مالک رحمت اللہ علیہ صاحب وننہٕ، حضرت، ژٕ اوسُکھ مدینس منٛز روزان، مدینس منٛز روٗزِتھ کیازِ کوٚرُتھ ژےٚ اکوے حج؟ دوٚپنکھ، میں مدینے سے باہر مرنا نہیں چاہتا۔ سبحان اللہ۔ بہٕ اوسُس نہٕ یژھان بہٕ گوٚژھُس مدینس نٮ۪بر مرُن، انتقال کرُن۔ اس لیے جب اس کی موت آئی، وہ بھی مدینے میں ہی آئی۔ تو اس لیے میانیو عزیزو، مدینہ سۭتۍ ٲسۍ یِم محبت کران، لیکن حسین نے دین کے خاطر، اسلام کے خاطر اس وطن کو بھی قربان کر ڈالا۔ جب بچوں کی باری آئی، میدان کرب و بلا میں حسین نے اپنے لخت جگر علی اکبر کو خود ہی عمامہ باندھا۔ کہا، بیٹے، تب تک واپس نہیں آنا جب تک میدان کرب و بلا میں شہید نہ ہو جاؤ گے۔ اللہ کے دین کے لیے تو امام نے اپنے وطن کے، اللہ کے دین کے لیے اپنی اولادیں بھی قربان کر ڈالی، لیکن اپنا مال بھی قربان کر ڈالا۔ او میرے جوانوں، میں آپ سے آپ کی اولادیں نہیں مانگ رہا ہوں، آپ کا وطن نہیں مانگ رہا ہوں، بس ایک چیز ان چار چیزوں میں مانگ رہا ہوں، وہ بھی اللہ آپ کو مزید عطا کرے گا، وہ ہے مال۔ وہ بھی اپنے لیے نہیں، دارالحکم کے لیے۔ یہ جو حکمت کا دروازہ ہے، جہاں سے حکمت اور دانائی نکلتی ہے، علم نکلتا ہے اور فیض نکلتا ہے، کیا آپ نہیں چاہتے یہ دارالعلوم کامیاب ہو جائے؟ چاہتے ہو کہ نہیں چاہتے؟ چاہتے ہیں۔ جو نبی علیہ الصلوٰۃ والسلام سے محبت کرتے ہیں، آقا علیہ السلام کا میلاد مناتے ہیں، آقا علیہ السلام سے عقیدت رکھتے ہیں، محبت رکھتے ہیں، تو صحابہ نے اپنے مال کو قربان کر ہی دیا، لیکن پیچھے کبھی نہیں ہٹے۔ میں اسی نبی علیہ الصلوٰۃ والسلام کے وسیلے سے آپ سے آج التجا کر رہا ہوں، جو بھی اس نبی سے محبت کر رہا ہے، 12,000 رۄپیہِ کُس دی یتھ دارالحکمس؟ 12,000 کوئی بڑا رقم نہیں ہے، ایک ماہ کی تنخواہ دے دو، کوئی مسئلہ نہیں ہے۔ لیکن آج اعلان کریں، میں بھی دیکھوں، نور صاحب نے جو ادارہ قائم کیا ہے، آج تک آپ نے اس کو کبھی مایوس نہیں فرمایا، لیکن آج بھی مایوس نہیں کرنا۔ 12,000 کوئی ہے یہاں؟ کیا نام ہے؟ ذاکر حسین صٲب، نبی سٕنٛدِس محبتس منٛز، حضور علیہ السلام سٕنٛدِس محبتس منٛز 12,000 کا اعلان فرما رہے ہیں۔ اللہ پاک اس کو مزید عطا فرمائے اور اس دولت میں برکت عطا فرمائے۔ بیٚیہِ چھا کانٛہہ تۄہہِ منٛز دپان؟ ہاے ہاے، خورشید صاحب دپان، بہٕ دِمہٕ سبحان اللہ۔ 12,000 رۄپیہِ۔ یِہِنٛدۍ ٲسۍ تعریٖف نور صٲب کران امہِ برونٛٹھٕے کہ انہوں نے ہر لمحہ، ہر گھڑی ہمارا ساتھ دیا ہے۔ اللہ تعالیٰ کٔرِن أہنٛدِس بچس تہِ کامیٲبی عطا، تٔمِس تہِ کٔرِن، تِمن تہِ کٔرِن کامرٲنی عطا اور أمِس تہِ کٔرِن حفاظت۔ بیٚیہِ چھا کانٛہہ دپان 12,000؟ کم از کم 12 آدمی ہونے چاہیے۔ 12,000۔ ہاے ہاے۔ نور صٲبُن والد صٲب آسہِ۔ مےٚ منٛجے 12,000، 20 گوٚو کھۄنٛڈ بوٚڑ، 21,000 رۄپیہِ تھاوو أسۍ والد صٲبٕنۍ، 21,000، الحمدللہ، والد صٲبٕنۍ، نور صٲبٕنۍ۔ اللہ تعالیٰ کٔرِنَس قبوٗل انشاءاللہ۔ 21,000 رۄپیہِ دِتۍ نور صٲبٕنۍ باب صٲبن۔ اور کوئی ہے تۄہہِ منٛز دپان بہٕ دِمہٕ 10,000؟ کیا ناو؟ فیاض احمد، 12,000۔ اللہ تعالیٰ کٔرِنَس قبوٗل۔ اے، اَتہِ چھُ برادرٕے نور صٲبَس پننُے خاندان قبیٖل وۄتھان، اللہ تعالیٰ کٔرِنَکھ قبوٗل۔ اللہ نے دیا ہے تو کیوں اللہ کے راستے میں خرچ نہ کریں؟ اللہ پاک دِنَکھ توفیق۔ بیٚیہِ کانٛہہ؟ حضرت یپٲرۍ کُرسی پٮ۪ٹھ۔ غلام محی الدین شاہ، دسنی گیرا کرو۔ گیرا۔ ماشاء اللہ۔ اللہ تعالیٰ کَرِ قبوٗل۔ پروردگار کَرِ قبوٗل۔ ہُپٲرۍ کُرسی پٮ۪ٹھ غلام محی الدین شاہ صٲب۔ ہاں؟ جمال الدین صاحب 11,000 دے رہے ہیں، اللہ تعالیٰ کٔرِنَس قبوٗل انشاءاللہ۔ ہُپٲرۍ شاہ صٲب نقدی سوزان یتھ درسگاہس، دارالعلومس، اللہ تعالیٰ کَرِ قبوٗل انشاءاللہ۔ اور کوئی ہے؟ بہت سارے بیٹھے ہیں، آج مایوس نہ کرنا۔ کیا نام؟ محمد مقبول ڈار صٲب، 12,000، 12,000۔ پیچھے۔ سبحان اللہ۔ حمید اللہ بٹ صٲب، 12,000۔ ماشاء اللہ۔ پیٖر صٲب دپان پٔتھۍ کِنۍ، اللہ تعالیٰ پوشنٲوِن یِہُنٛد سایہِ۔ آمین۔ دپان 11,000 رۄپیہِ، یِم گٔے 11 لچھن برابر اَسہِ۔ 11 کرور رۄپیہِ، ہاں؟ آ، 11 کرور، اتھ چھُنہٕ اَسہِ قۭمتٕے۔ تہٕ الحمدللہ رب العالمین، پیٖر صٲب دپان بہٕ دِمہٕ 11,000 رۄپیہِ، اللہ تعالیٰ کٔرِنَس قبوٗل یہِ مال دیُن پروردگار سٕنٛدِ وتہِ اندر، اللہ تعالیٰ کٔرِن قبوٗل۔ جو بچے یہاں فارغ ہو کے نکلیں گے الحمدللہ، حافظ قرآن، قاری قرآن، عالم دین انشاءاللہ، اللہ تعالیٰ کرِ قبوٗل انشاءاللہ۔ بیٚیہِ کانٛہہ تۄہہِ منٛز؟ کیا نام ہو گیا؟ نور صٲب ناو۔ عبدالرشید بٹ صٲب، 12,000 رۄپیہِ۔ اللہ تعالیٰ کٔرِنَس قبوٗل۔ عبدالرشید بٹ صٲب دپان 12,000 رۄپیہِ گٔے میٲنۍ۔ بیٚیہِ کانٛہہ تۄہہِ منٛز دپان بہٕ دِمہٕ یتھ دارالعلومس، اللہ کے اس عظیم مرکز کو؟ وہ پیچھے ہیں خورشید صاحب کا بھائی، الحمدللہ۔ دپان 12,000 گٔے میٲنۍ اتھ ادارس، اللہ تعالیٰ کٔرِنکھ قبوٗل انشاءاللہ۔ اللہ تعالیٰ تھٲینکھ سلامتی، پروردگار ہٲینکھ بہار۔ اور کوئی؟ 12,000۔ 12,000 رۄپیہِ، یہ کوئی بڑا رقم نہیں۔ آپ دیکھیں تو دیکھو، عثمان غنی آیا، دوٚپنس ٹاٹھۍ نبی، مےٚ گٔژھ مالس گژھٕنۍ کمی۔ لیکن ایمان تو دیکھو کیسا ہونا چاہیے۔ آپ یہ نہ دیکھو 12,000 کم ہو گئے، بلکہ آپ یہ سوچو کہ 12,000 کو 12 کروڑ میرا رب بنائے گا انشاءاللہ۔ لیکن آپ دیکھ کے تو دیکھو، تُہۍ دِیِو مال اللہ تعالیٰ سٕنٛدِ وتہِ منٛز، پھر دیکھنا اللہ کی قدرت کتنی بڑی ہوتی ہے۔ دے دو۔ یہ آپ ہی کے صدقات و زکوٰۃ سے چل رہا ہے، آپ ہی کے تعاون سے چل رہا ہے، آپ ہی کے مال سے چل رہا ہے۔ اللہ تعالیٰ تھٲوِ تُہنٛدِس مالس تہِ سلامت انشاءاللہ۔ 12,000 رۄپیہِ، کوئی بڑا رقم نہیں ہے۔ چھا کانٛہہ 12,000؟ ماسٹر مشتاق صاحب، ریٹائرڈ، نقدی دِوان 12,000 رۄپیہِ۔ اللہ تعالیٰ کٔرنس قبوٗل یہِ مال۔ پروردگارا، أسۍ ہٮ۪کوس نہٕ کِہیٖنۍ دِتھ وٕنکٮ۪ن سوائے دعا۔ اے کریم مولا، أہنٛدِس زِراعتس برکت، یِہنٛدٮ۪ن کارن کر برکت، یِمو یتھ مال دیُت۔ مولا، یِمن مال چھُ چندس یا بینکن منٛز یا گرن منٛز، مگر ونٛدٕ چھُکھ نہٕ یِوان دِنس۔ خدایا، وٕنۍ تراو یِہنٛدٮ۪ن دِلن منٛز الہام۔ کریم خدایا، رحم تراو یِہنٛدٮ۪ن دِلن منٛز، الہام تراو یِہنٛدٮ۪ن دِلن اندر، دیٖنُک جذبہٕ کر یِہنٛدٮ۪ن دِلن منٛز پٲدٕ۔ اور کوئی ہے؟ 12,000۔ مےٚ دوٚپ نہ، یہِ چھِ واریاہ بٔڑ کٲم۔ جو نور صاحب نے قدم اٹھایا ہے، بہت بڑا کام ہے یہ۔ لیکن یہ تب تک چلے گا انشاءاللہ جب تک آپ مالدار اس دنیا میں موجود ہو۔ اللہ اس کو چلائے گا پھر بھی، لیکن آپ کے تعاون سے۔ طارق حسین بٹ صٲب 12,000، یہ مزدور ہے بیچارہ، لیکن پھر بھی اس نے اعلان کر ہی دیا 12,000 میری طرف سے۔ اللہ تعالیٰ کٔرنس قبوٗل، پروردگار کٔرنس اتھ کارس، اتھ رزقس، اتھ کاروبارس برکت انشاءاللہ۔ بیٚیہِ چھا کانٛہہ تۄہہِ منٛز؟ 12,000 رۄپیہِ۔ خورشید احمد بٹ صٲب 12,000 روپیہ اعلان کر رہا ہے، اللہ تعالیٰ دِیٖنس امیُک اجر عظیم، رُت جزا کٔرنکھ عطا پروردگار۔ چھا کانٛہہ بیٚیہِ 12,000 رۄپیہِ؟ کتنے آئے؟ 13۔ یِم گٔے محبوب العالم سٕنٛدۍ 13۔ سبحان اللہ، ماشاء اللہ، ماشاء اللہ۔ اللہ تعالیٰ کٔرنکھ قبوٗل انشاءاللہ، پروردگار کٔرنکھ قبوٗل۔ چھا بیٚیہِ کانٛہہ؟ یورٕ ترٛٲے محترم محمد مقبول ڈار صٲبن 12,000 رۄپیہِ۔ محمد مقبول ڈار صٲبن کوٚر ایم پے یپٲرۍ 12,000 رۄپیہِ۔ اللہ تعالیٰ کٔرنس قبوٗل، پروردگار ہٲوِنس رُت بہار، عیالس کٔرنس حفاظت۔ سارنٕے یِمو یتھ مالس، یتھ دارالعلومس وٕنکٮ۪ن مدد کوٚر، قدمے، درہمے، سخنے، پروردگار کٔرِن یِہنٛدِس مالس تہِ برکت، زِراعتس تہِ برکت۔ بیٚیہِ چھا کانٛہہ تۄہہِ منٛز دپان بہٕ دِمہٕ؟ 11 ساس رۄپیہِ غوث اعظم سٕنٛدِ نٲوۍ۔ غوث اعظم کی محبت میں شیخ عبد القادر جیلانی رحمۃ اللہ علیہ۔ عبید صٲب۔ اچھا، اچھا۔ منظور احمد ڈار صٲب۔ کوتاہ؟ 20,000، ماشاء اللہ۔ نعرہ تکبیر، اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ نوٗر صٲب اَسہِ اَتہِ اِمامت تہِ کران، تَتہِ پٮ۪ٹھ آمٕتۍ یِم مہمان اَسہِ سرینگر پٮ۪ٹھ، یِمو کوٚر اعلان 20,000 رۄپیہِ۔ سبحان اللہ۔ یِہِنٛدِ نٲوۍ چھُ اوترٕ تہِ 20,000 دِتمٕتۍ عبید صٲبن۔ اللہ تعالیٰ کٔرنس مالس برکت، پروردگار کٔرنکھ زِراعتس برکت۔ سرینگر سے نوٗر صاحب کی فین فالوئنگ ہے، اللہ تعالیٰ تھٲینس سلامت، پروردگار تھٲینس آباد انشاءاللہ۔ ییٚلہِ أمۍ رُت چھُ کوٚرمُت، تیٚلی تہِ چھِ یِم یِوان، تیٚلی تہِ چھِ أہنٛدِس اَتھ دارالعلومس لول بران۔ تو اللہ تعالیٰ ہٲینس بہار انشاءاللہ۔ پروردگار کٔرنس اتھ اخلاصس، اتھ خلوصس مزید ترقی عطا، مزید کٔرنس یہِ خلوص پروردگار عطا۔ بیٚیہِ چھا کانٛہہ تۄہہِ منٛز؟ ییٚلہِ سرینگر پٮ۪ٹھ یی تہٕ 20,000 دِیہِ، ییٚتیُک کیٛازِ دِیہِ نہٕ 11,000؟ ہاں؟ جس کو فائدہ ہے، فائدہ سب کو ملے گا، لیکن آپ کو زیادہ ہے۔ آپ کے بچے پڑھیں گے، قرآن پڑھیں گے، دین پڑھیں گے، اسلام پڑھیں گے، دین کی جانکاری ہو جائے گی۔ آپ کرو نا، آپ کو زیادہ حق بنتا ہے۔ چھا کانٛہہ 11,000؟ غوث اعظم۔ پنجتنہِ پاکن ہٕنٛدۍ نٲوۍ چھا کانٛہہ دپان بہٕ دِمہٕ 5,000 رۄپیہِ؟ 5,000، 12 سے 11، 11 سے 5، اب تو رہا ہی کچھ نہیں۔ 5,000 بھی نہیں ہے آپ کے پاس۔ ماشاء اللہ۔ الحاج جمال الدین الہی صاحب 5,000، اور پیچھے اس کے بیٹھا ہے، کیا نام؟ وہ کیا نام ہے؟ محمد خالد حسین میر۔ محمد شفیع اور خالد حسین میر صاحب بھی کہہ رہے ہیں میں 5,000 یہاں سے، اور ایک جوان نے کیا نام اٹھایا؟ عارف اقبال صاحب۔ یہِ تہِ ونان بہٕ دِمہٕ 5,000، پیچھے بینر وہ لگا کے، ٹیگ لگا کے۔ راحت حسین دپان بہٕ دِمہٕ 5,000 رۄپیہِ۔ یپٲرۍ میون عزیز عادل حسین صٲب دپان بہٕ دِمہٕ 5,000 رۄپیہِ۔ أمِس لرِ بیٛاکھ۔ کیا نام؟ ثاقب اقبال 5000 روپے۔ اور کوئی؟ محمد موسیٰ نے 4000 بھیجے۔ اللہ تعالیٰ کرنس قبول انشاءاللہ۔ بیٚیہِ چھا کانٛہہ تۄہہِ منٛز؟ اور کوئی ہے؟ وہ پیچھے ہے۔ حضرت، کیا نام؟ کیا؟ اس کا، ادھر۔ معراج الدین، 5000۔ بیٚیہِ چھا کانٛہہ؟ یہ پانچ۔ کیا نام؟ نام، 10000۔ کیا نام ہے؟ جماعت علی۔ ہاشم علی۔ ہاشم علی، کتنا؟ 10000۔ سبحان اللہ۔ ماشاءاللہ۔ 11 کر لیتے تو اچھا ہوتا۔ 11 کر لیں، نسبت اچھی ہو جائے گی۔ 11000 کرنا۔ ماشاءاللہ، اللہ تعالیٰ کرِ قبول انشاءاللہ۔ پروردگار ہاوِ رُت بہار۔ اور کوئی ہے؟ 5000 دینے والا؟ 5000 کوئی بڑا رقم نہیں ہے۔ 5000۔ ییٚمِس نقدی آسن 1100 رۄپیہِ، 500 رۄپیہِ نقدی ہے کسی کے پاس؟ 500۔ عبید صاحب کی والدہ کے نام سے 5000 اعلان ہو رہا ہے۔ اللہ تعالیٰ کرنس قبول انشاءاللہ۔ تِمو تہِ کوٚر 5000 رۄپیہِ اعلان۔ اللہ تعالیٰ تھٲینکھ سلامت۔ 10000 رۄپیہِ کوٚر تِمو تہِ اعلان۔ اللہ تعالیٰ کرنکھ قبول پروردگار۔ رب ہٲینکھ اتھ مالس، کرنکھ برکت پروردگار۔ بیٚیہِ چھا کانٛہہ؟ 500، 500، نقدی، نقدی 500، قاری صٲب۔ ہاں۔ 500 رۄپیہِ نقدی، ییٚمِس آسن 500۔ ایسا نوٹ ہوتا ہے 500، ایسا۔ ہاں۔ تو یہ والا نوٹ نکال کے رکھو آپ، 500 کوئی بڑا رقم نہیں ہے۔ اب نکالو دارالعلوم کے لیے۔ نیلا والا نہیں ہے، نیلا والا نہیں، یہ والا، سبز والا، ماشاءاللہ۔ نیلے والے کو آج کچھ آتا نہیں ہے بازار سے۔ ماشاءاللہ۔ 500 روپیہ۔ اللہ تعالیٰ یا دَجہِ منٛز ترٛاوَن سٲری۔ 500 رۄپیہِ ترٛاوَن سٲری، 500 کوئی بڑا رقم نہیں ہے۔ محمد زاہد 1000 رۄپیہِ سوزن یتھ دارالعلومس، اللہ تعالیٰ کرنس قبول انشاءاللہ۔ پروردگار ہاوِ رُت بہار یِمن، یِمو یتھ قدمے درمے سخنے وٕنکٮ۪ن مدد کوٚر، معاونت کوٚر۔ اللہ تعالیٰ سوٗزنکھ عرشُک خرچ پروردگار انشاءاللہ۔ یِہنٛدِس مالس زراعتس کٔرِن برکت۔ چونکہ اسہِ چھِ بچن دستار بندی ییٚتہِ، بیٚیہِ چھِ حوصلہ افزٲیی خٲطرٕ ییٚتٮ۪تھ کینٛہہ انعامات یِمن تھٲومٕتۍ انشاءاللہ۔ پیٖرِ طریٖقت محمد شفیع اندرابی صاحب مدظلہ اللہ نورانی صٲب، یِم کرن تِمن پانے انشاءاللہ الرحمن سُہ پیش، تہٕ تمہِ خٲطرٕ دِن یِمن دعوت نور صٲب انشاءاللہ المستعان۔ اللہ تعالیٰ دِیِن اسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ، یا نبی نوری جسم و جانس لگے، میٖٹھۍ گفتار کِس دہانس لگے۔ اللہ صلی علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ جاے رٔٹِتھ ژےٚ در مدینہ پاک، نوٗر بٔرِتھ بہٕ تتھ ٹھکانس لگے۔ اللہ صلی علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ وُشکہٕ ژوٚٹ کھٮ۪تھ کٔرٕتھ ژےٚ سُلطٲنی، اتھ حسیٖن پاک کترِ بانس لگے۔ اللہ صلی علیک یا رسول پروردگارا کر دٲدۍ لدن دادٮ۪ن شفا، مرض دارن مرضن شفا۔ مدثر احمد چھُ یپٲرۍ ماجہِ ہٕنٛدۍ نٲے، مٲلۍ سٕنٛدۍ نٲے، 10,000 رۄپیہِ کران اعلان۔ پروردگارا منگان چھِ اگر گُزریمٕتۍ رۄبا تِمن کر مغفرت، رۄبا یِمن زِندٕ تِمن تھاو سلامت۔ اے اللہ سون والدین تھاوُن سلامت۔ پروردگارا چشمن ہُنٛد گاش، کۄٹھٮ۪ن ہُنٛد ہوش تھاوُس برابر۔ مولا یِم یور آے دوٗر و نزدیٖک پٮ۪ٹھ یِہُنٛد یوٚت یُن کر قبوٗل۔ خدایا نوٗر صٲبٕنۍ یہِ محفل کر قبوٗل۔ خدایا منگان چھِ ادارٕ کرُن کامیاب، دِن دُگنی رات چُگنی کرُس ترقی عطا۔ وما علينا إلا البلاغ المبين. السلام عليكم ورحمة الله وبركاته.